이번치야 그렇다 아 어떻게 됐지? 아, 어떻게 됐지? 아. मुगल पीरियड में कहते हैं कि 40,000 लूम्स एक्टिवली इन्वॉल्व थे इन द कानीशाल वीविंग 40,000 लूमों पे कानीशाल बुना जाता था मुगल्स का कुछ ज़्यादा ही इसके साथ अट्रैक्शन रहा آز چھ کمپیوٹر زمان آز نو نو ایجاد گسان تو آز مطلب گراف کوڈ کمپیوٹر پہ پہ وست کر یا مالک کر پسند یہ نقشہ اصل ہُہ نقشہ اصل بہ کس ڈیزائن بناو پہ ڈیزائن بنا پہ ات مزوری گسان کانیشال کٲم کَران أسۍ چھِ دَپان یہِ کار گوٚژھ روزُن زِندٕ یہِ چھِ اَسہِ پہچان اَکھ یہِ کار گوٚژھ نہٕ اَسہِ مَرُن کینٛہہ أسۍ چھِ دَپان اگر اَسہِ گورمٮ۪نٛٹ یہِ کَرِ مَدَد أسۍ ہٮ۪کو پَنُن کار کٔرِتھ أسۍ ہٮ۪کو پَنٕنۍ جام ژور کٕنِتھ أسۍ ہٮ۪کو پَنُن کار کٔرِتھ أسۍ ہٮ۪کو پَنٕنۍ جام ژور کٕنِتھ أسۍ روزو نہٕ محتاج کٲنٛسے أسۍ ہٮ۪کو بَچہِ وَچہِ پَرنٲیِتھ یِم ہٮ۪کو لٮ۪کھنٲیِتھ یِم ہٮ۪کو پٲلِتھ أسۍ چھِنہٕ ہٮ۪کان یِتھ پٲٹھۍ پٲلِتھ رۄپیَس ژورَن ہَتَن پٮ۪ٹھ أسۍ چھِ کانی شال ییٚتہِ بَناوان أسۍ چھِ مطلب ییٚتہِ ترٛٮ۪ن ؤرِیَن پٮ۪ٹھ ییٚتہِ کوٚر اوس چَلان ییٚتہِ کورٮ۪ن أسۍ ہَسا چھِ ییٚتہِ 15 کورِ اَسہِ مۄکلو ییٚتہِ ہیٚچھِتھ یہِ أسۍ چھِ وَنان پَتہٕ أسۍ بَناوہا گَرِ ترٛاوہا یہِ شال أسۍ بَناوہا یہِ گَرِ مطلب اَمہِ سۭتۍ چھِ گژھان أسۍ ہٮ۪کہو پَنُن کاربار اَمہِ سۭتۍ ترٛٲیِتھ اَمہِ سۭتۍ ہٮ۪کو أسۍ برٛونٛٹھ پٔکِتھ